السلام علیکم ویوٲرٕس، اُمید چھم کہِ تُہۍ ٲسِو سٲری صحیح سلامت، رب تھٲوِنو تۄہہِ ساروِین صحیح سلامت۔ آز بناوو أسۍ ٹماٹر تہٕ بیٚیہِ ژامن۔ گۄڈٕنٮ۪تھ کرو أسۍ یہِ چاے، نُن چاے۔ یہِ کڑو أسۍ أڑہنا یتھ جگس منٛز، تھاوو سحرن خٲطرٕ أڑہن، أڑہنا تھاوو افطارن خٲطرٕ۔ یورٕ کِنۍ لگوو أسۍ تیٖل۔ بسم اللہ کٔرِتھ ترٛاوو أسۍ یہِ ژامن أتھۍ تیٖلس منٛز، کرو فرٛاے۔ ٹماٹر ٲسۍ اَسہِ تھٲومٕتۍ گۄڈٕنٮ۪تھٕے گرٛینٛڈ کٔرِتھ۔ یِم ٲسۍ اَسہِ تھٲومٕتۍ یَتھ لیٚجہِ منٛز لگٲیِتھ۔ یِمَن چھُنہٕ اَسہِ تیٖل مگر ترٛوومُت گۄڈٕنٮ۪تھ کِہیٖنۍ۔ یہِ ژامَن کَرو أسۍ فرٛاے، ترٛاوو أتھۍ منٛز۔ بسم اللہ کٔرِتھ ترٛاوو یِمَن ٹماٹر منٛز، تُہۍ ہیٚکِو وٕچھِتھ۔ ییٚتنَس ترٛوو اَسہِ أتھی تیٖلَس منٛز، یَتھ منٛز یہِ ژامَن کٔر اَسہِ فرٛاے، تٔتھی تیٖلَس منٛز ترٛوو اَسہِ یہِ ٹماٹر تہٕ بیٚیہِ مٹر۔ یِم کَرُکھ أسۍ ہلکہٕ فرٛاے۔ بیٚیہِ ترٛاووس مرژٕوانٛگن چمچہٕ اکھ۔ لیٚدرِ چمچہٕ اکھ، نُنہٕ چمچہٕ اکھ۔ کرو أسۍ یہِ مِکٕس۔ بیٚیہِ ترٛاوو سبٕز مرژٕوانٛگن زٕ ژٔٹِتھ۔ بیٚیہِ ترٛاووس یہِ دھنیا، سبٕز دھنیا۔ ترٛاوو أسۍ یہِ أتھی منٛز، یَتھ منٛز اَسہِ یہِ ژامَن تہٕ ٹماٹر ٲسۍ تھٲومٕتۍ۔ بیٚیہِ ترٛاووس یہِ تیٖل تہِ اوٗرۍ۔ کَرو أسۍ یہِ فرٛاے اَصٕل پٲٹھۍ۔ ژامَن تہِ گژھِ گژھٕنۍ اَصٕل، اَتھ تہِ گژھِ دِنۍ تیٖل واپَس۔ تُہۍ ہیٚکِو وٕچھِتھ، اَتھ لوٚگ اُبال یِنۍ۔ وۄنۍ تھاوو أسۍ یہِ کَوَر کٔرِتھ۔ نیٚبٕرۍ کِنۍ چھُ پٮ۪وان روٗد، تُہۍ ہیٚکِو وٕچھِتھ، اَتھ آو اُبال۔ تُہۍ ہیٚکِو وٕچھِتھ، سٲنۍ سبزی کۭژاہ اَصٕل گٔے۔ یہِ گٔے ریڈی۔ وۄنۍ کَرو أسۍ یہِ ڈِش آوُٹ یَتھ بانَس منٛز، بسم اللہ کٔرِتھ۔ یورٕ کِنۍ چھِ اَسہِ تھایمٕژ گۄڈٕنٮ۪تھٕے ژۄچہِ کٔرِتھ۔ وۄنۍ کَرو أسۍ یہِ افطارَس بٲگٮ۪ن۔ أسۍ چھِ کھٮ۪وان سبزی۔ بیٚیہِ ترٛاوو زامُت دۄد اَتھ سۭتۍ۔ اگر تۄہہِ سون ویٖڈیو آسیو پَسنٛد آمُت، چَنَل کٔرِو، بیٚیہِ دیٖزیو پَنُن فیٖڈ بیک۔ أتھی سۭتۍ کَرو أسۍ أزیُک ویٖڈیو اینڈ۔ اللہ حافظ۔ ملتے ہیں اگلی ویڈیو میں۔